بسم اللہ الرحمن الرحیم، السلام علیکم، صبح بخیر ناظرین محترم. آپ اپنا من پسند پروگرام دیکھ رہے ہیں جاگو کشمیر، اور میں ہوں آپ کا دوست سابق علی سابق. امید کرتے ہیں کہ آپ سبھی خیر و عافیت سے ہوں گے. اللہ تعالیٰ سے ہم دست بدعا ہیں کہ آپ کو سلامت رکھیں، خوش رکھیں، خوشحال رکھیں. آج تقریباً 2-3 دنوں کے بعد ہم آپ سے ایک بار پھر روبرو ہوئے ہیں، کیونکہ ٹیکنیکل خرابی کی وجہ سے ہم نے پروگرام 2-3 دن نہیں چلایا، جس کے لیے ہم کافی معذرت خواہ ہیں. اللہ تعالیٰ آپ کو اپنے حفظ و امان میں رکھے. ناظرین کرام، پروگرام کا آغاز ہم کرتے ہیں حسب روایت تلاوت کلام پاک سے. اور جس گھر میں، جس محفل میں، جس مجلس میں، اس مجلس کا آغاز، اس محفل کا آغاز اور اس گھر کی شروعات تلاوت کلام پاک سے ہوتی ہیں، تو اس گھر میں، اس محفل میں، اس مجلس میں برکتیں اور رحمتیں اللہ کی جانب سے نازل ہو جاتی ہیں. تو ہم نے بھی اہتمام رکھا ہے پروگرام میں ایک تو تلاوت کا، اس کے بعد نعت نبی کے کچھ اشعار، اور آج ہمارے ساتھ ایک مہمان بھی ہیں، اس کے ساتھ بھی آپ کی ملاقات کرائیں گے. لیکن سب سے پہلے پروگرام کا آغاز تلاوت کلام پاک سے. بسم اللہ کیجیے آپ تلاوت کے لیے. بسم اللہ الرحمن الرحیم. والضحى والليل إذا سجى ما ودعك ربك وما قلى وللآخرة خير لك من الأولى ولسوف يعطيك ربك فترضى ألم يجدك يتيما فآوى ووجدك ضالا فهدى ووجدك عائلا فأغنى فأما اليتيم فلا تقهر وأما الصائل فلا تنهر وأما بنعمة ربك فحدث صدق الله العظيم. جزاك الله خير. با خدا سری خدائی آسیہ پردن اندر کاسہ نیزان ظلماتن رسول محترم صلی اللہ علیہ وآلہ وسلم. پروگرام میں تلاوت کے بعد ضروری بنتا ہے کہ نعت نبی کے کچھ اشعار آپ تک پہنچائیں گے، اور ساتھ ہی ساتھ آپ کو بتائیں گے پھر ایک بار کہ 3 دن کے بعد ہم نے پروگرام پھر سے سٹارٹ کیا ہے، کیونکہ ٹیکنیکل خرابی کی وجہ سے ہم نے 3 دن پروگرام نہیں چلایا، جس کے لیے ہم کافی معذرت خواہ ہیں. اور نعت نبی کے بعد ہم آپ کو ایک مہمان سے بھی ملائیں گے. آج عید الاضحیٰ کا عرفہ ہے، اور آج سعودی عرب میں عید منائی جائے گی، یعنی کہ عید الاضحیٰ منائی جائے گی، اور وہاں پہ آج حج کے تمام جو فرائض ہیں وہ انجام دیے جائیں گے. لیکن آپ نعت نبی سنیے پہلے. بسم اللہ کیجیے آپ نعت کے لیے. افتاب تابا زون از انوار در بہار بر پرتھ جائنن آثار محمد کر اک دیدار نبی اوت من در مسجد اقصا کر اک دیدار نبی اوت
من در مسجد اقصا کر اک دیدہ نبی اوتی من در مسجد اقصا سری منور گئی اچھیت انہا جزاک اللہ خیر خیر مقدم ہے آپ سبھی دوستوں کا پھر ایک بار ہماری لائیو نشریات جاگو کشمیر میں 8 بجے سے لے کر 8:30 بجے تک ہم آپ کے ساتھ براہ راست رہتے ہیں. اس درمیان ہمارے ساتھ بہت سے دوست جو جڑتے ہیں تو ان کا ہم والہانہ استقبال کرتے ہیں اس پروگرام میں. ناظرین محترم آپ کو موسم کے حوالے سے بتائیں گے کہ موسم کا مزاج آج بھی خشک اور خوشگوار ہے. محکمہ موسمیات نے بتایا ہے کہ اگلے ہفتے تک موسم اسی طرح سے خشک رہے گا. اسی کے ساتھ ساتھ ٹریفک کے حوالے سے آپ کو بتائیں گے کہ سری نگر سے جموں اور جموں سے سری نگر اور باقی جو روٹس ہیں جو مغل روڈ ہیں یا سری نگر ہائی وے جو لیہ کی طرف جاتا ہے لداخ کی طرف تو وہ سبھی کھلے ہوئے ہیں. صرف ہم اپنے بھائیوں سے اپنے مسافروں سے سواریوں سے کہتے ہیں کہ بار بار کہ جب بھی اس روٹ پہ آپ سفر کریں گے تو محکمہ ٹریفک کے کنٹرول روم کے ساتھ رابطے میں رہ کر ہی اپنا سفر آگے بڑھائیے گا. آپ کو بتائیں گے امرناتھ یاترا کے حوالے سے. امرناتھ یاترا 29 جون سے شروع ہونے جا رہی ہے اور جس کے لیے تمام تر انتظامات مکمل کیے گئے ہیں. 29 جون سے امرناتھ یاترا جو ہے وہ شروع ہونے جا رہی ہے. اور آپ کو بتائیں گے عازمین حج کے حوالے سے. آپ کو پتا ہی ہے کہ اس وقت حج 2024 کے حوالے سے اگر ہم بات کریں گے 20 لاکھ عازمین اس وقت میدان عرفہ میں کل انہوں نے میدان عرفہ میں اپنی حاضری دی ہے اور آج حج کے تمام تر جو فرائض ہیں وہ انجام دیے جائیں گے وہاں پر خانہ کعبہ میں اور جو اس کے اطراف ہیں وہاں پر جو لوازمات ہیں جو ان کے ارکان ہیں وہ آج انہیں اچھی طرح سے مکمل کرنے ہیں. آج سعودی عرب میں عید الاضحیٰ کی تقریب منائی جائے گی اور اسی کے ساتھ جو حج کا آج کا فریضہ ہے آج سب سے بڑا دن ہے کہ آج وہاں پر حج 2024 کے حوالے سے تمام جو تقریبات ہیں یس امک لوب لوباب شاسا سشاسا ازک دو یوزن تو سعودی عربس مز آز مناونے یی تو صبحس آس وارکار سائنس ملکس مز عید پرت کن جائے عید نماز پرن تو واریہن ایریاہن ہن چھ اس ووتمت لسٹ یمن مزن تو عید نماز یہ پرناون تو اس مہمان آج خصوصی مہمان سنس پروگرامس مجھے تمہن سی کرو ملاقات تم اس وکس براہ راست اس جڑت یم چھ کن تعارفک محتاج کہین اس کرو امن سی روبرو ملاقات یم چھ اس غلام علی پمپوش صاحب یم نہ کن تعارفک محتاج چھ واریہ لٹ چھ ام پروگرامس مز اس انمت مہمان بنت غلام علی پمپوش صاحب چھ اخ ادیب شاعر نقاد قلم کار سماجی کارکن تو یمن زن تو مختلف سماج کن یمن یعنی کہ معاملات پہ نظر آسان چھ تو یم چھ اس آز انمت مہمان بنت بی یت پروگرامس مز پمپو صاحب تہن چھ خیر مقدم بی ایک لٹ یت پروگرامس مز. سبھی ناظرین کو پمپوش کا پیار بھرا سلام. سب سے پہلے میں جاگو کشمیر اور آپ کا بہت بہت شکریہ ادا کرتا ہوں کہ آپ نے مجھے ایک بار پھر اپنے پیارے ناظرین کے ساتھ بات کرنے کا موقع دیا. بالکل ناظرین کرام آپ کو ہم بتائیں گے کہ آج ہم بات کریں گے حج کے حوالے سے. جو حج اس وقت چل رہا ہے یوزن تو آز میں گوڈنی کی یم زن تو سن آزمین اس آزمین ووت آز تقریباً ریہ تیت مدینس مز مکس مز مگر آز تمام یم زن تو آزمین چھ یم زن تو 10 لاکھ لوک چھ تم چھ آز اکسی جائے جمع گمت تو خدایس چھ منگ منگ کران تو اس امک لوب لوباب چھ سہ ازک دہ اس تیت سعودی عربس مز آز مناونے یی تو اللہ تعالیٰ کرن پرت اکس یہ حج قبول یم تور واتمت چھ تو ین ولس وقتس مز اس تہ تہ ناظرین سانین تہ یم اس سیت ازک مہمان چھ غلام علی پمپو صاحب یمن تہ واتن تمن مقدس جائن یم چھ ام برونہ تہ واتمت تور تہ اللہ تعالیٰ کرنک بیتی نصیب
تمن جائن واتن ام برو زی اس کرو غلام علی پمپوش سب ست کات یپ اس کین دوست اعجاز حسین اس جڑت اس سمیر جڑت سمیر سب لکھان کے السلام علیکم ورحمۃ اللہ وبرکاتہ میں آپ کی چینل کی مجم سے پوری اہل وادی کو عید مبارک پیش کرتا ہوں بالکل آپ کا جو عید مبارک ہے وہ سبھی ناظرین نے سنا ہے سبھی ناظرین ونکس وچان اسہ تمن سان طرف عید الاضحیٰ واریاہ واریاہ مبارک تو بیٔ کرو دعا کہ یہ عید الاضحیٰ یین سانہ خاطر سانہ کشیر خاطر سانہ ملک خاطر امن تو مسرت پیغام ہیت انشاء اللہ غلام علی پمپو صاحب واریاہ مشکور تہند کہ تہ دیتو آز بی اس پن ٹائم یت پروگرامس مز آز کرو ات حجس متعلق کات بیچ آز ناظرین کرامن ون بہ کہ آز اخ سہ دہ اس دہ حضرت مسلم بن عقیل یم زن تو امام حسین علیہ السلام سفیر اس یم زن تو گوڈنی آئے سوزن کوفس مز یم سات امام حسین علیہ السلام کوف کیو لوکو واریہو خط سوز تیو سا یور یہ ہسا واریاہ یم زن تو تمام اہل کوفہ تم بیعت کرنے خاطر تیار تہذ تو واریاہ خط سوز ہس ات پہ تواریخ لکھان کہ ژودہ شیت خط آئے لکھنے تم پت تل ام پن سفیر حضرت مسلم بن عقیل یم زن تو امو کوفس سوز کوفس مز کیا کورک حضرت مسلم بن عقیلس تت پھرک تمس پلٹے تت درائے کوفک لوگ گدار کیاز کہ ون تیوان کوف کن لوکن ہند پھرن تو تم درائے تت گدار تمو کور تمس پت اخ ژودہ شیت خط سوزت یم سات تور دعوتس اونک تت کور حس سو اخ اہتمام یعنی کہ اللہ تعالیٰ مائن تیت کنس تو اس حضرت مسلم بن عقیلس ست کورک یعنی کہ ازک دہ آز نو ذی الحج آز کورک سہ مسجد یعنی کہ کوفس مز کورک سہ شہید تو ہیت اسک ہتمت یہ کہ خط اسک امام حسین علیہ السلام لکھمت تو امام حسین سوز گوڑ پن سفیر سفیر یوت نی اس تمس پن اخ جانشین اس اخ پن خاص بوئے اس تو سہ اس آز سوزمت تور بہرحال ات پہ کرو کات گوڈنی کرو اس ات پہ کات کہ اس حضرت مسلم بن عقیل یم سات تم کوفس مز گئی تو کم حالات گئی تو کیا پیغام سانہ ذریعہ اخ زن تو مسلم بن عقیل سند آز شہادت پگہ عید الاضحیٰ ات متعلق کرتو تھی پمپو صاحب تھوڑا بہت وضاحت صابر صاحب یہ تھی تذکر کرو کہ زو دہ آز گو عرفہ یت سجن مناسبت حضرت مسلم ابن عقیل علیہ السلام تم سی فرزند آئے کوفس مز بے دردی سان شہید کرنے تو پگہ عید عید الضحیٰ یہ زن حجک پیغام جو زن حج کران مسلمان دنیا کے ہر کونے کونے سے آتے ہیں حرم پاک مز تو پتہ حج کران تو اچھا علامہ ورمت اخ شعر اخ علامہ اقبال شعر مشتقن غریب و سادہ رنگین ہے داستان حرم نہایت اس کی حسین ابتدا ہے اسماعیل کہ یہ کت پہ جڑت مذہب سات دنیا حج کران امام حسین علیہ الصلوۃ والسلام تہ مدین مذہب پن قفل ہے درامت حج کرنے خاطر تو بی روز رسول صلی اللہ علیہ وآلہ وسلم نش اجازت حاصل کرنے خاطر تو مگر حالات کتیا گئے پیچیدہ کہ امام حسین علیہ الصلوۃ والسلام اس پہ میں اج نیرن امہ سات احرام بنت حجی آسان ات پہ امام حسین علیہ الصلوۃ والسلام خانہ کعبہ مز نیرن کیا خانہ کعبہ مز اس یمو یم انویٹیشن ہے سوز امام حسین علیہ الصلوۃ والسلام اس کیسن ممکن اس واریہ پریشان گمے کیا جی یوزن اس دین اسلام مو چھ پامال یما کرنے مزید سن زری تو یہ تو امام خطن پہ خط وات امام حسین علیہ الصلوۃ والسلام ترو مکہ مدینہ تو درو مگر ات برو برو سوچ یمو پن سفیر بن حضرت مسلم ابن عقیل تو تمس لکٹ معصوم بچہ زٹس پتم کوفت مگر تو سادش تواریخس پہ نظر کہ کتیا خط تہوان تہ کور تذکر بہ ساس خط بہ شیت خط یعنی خطن پہ خط یہ گمراہ گمت اس پریشانی ونکن اس دین پامان بحثان ونکن گسان یم خاطر رسول خدا صلی اللہ علیہ وآلہ وسلم الصلاۃ والسلام سٹھا قربانی دس انسانیت کے بقا خطر انسانیت نام نشان چھ روت ظلم و بربری پہ اند چلان تھی یہ تو تشریف تاکہ اس زن یہ گمراہ حکمران ونکن خلیف بنت مسلط گمت اور کوفس مز یم سات حضرت مسلم ابن عقیل علیہ الصلوۃ والسلام فرزن کو مگر کوفک حالات بدلائے رات و رات اور یمو یم ونکن برو برو پکان حضرت مسلم علیہ الصلوۃ والسلام سوت تمو پلٹو رخ تم تمو تمہ پوس تمہ عہدہ تمو
ترو یہِ سٲلِم کہِ یعنی اِسلام ترٛووُکھ خطرس منٛز، اِنسٲنیت ترٛووُکھ خطرس منٛز، حضرت مُسلِم یُس زَن سٔفیٖر بٔنِتھ اوس اِمام حُسین علیہ السلام وسلام اور یِموٕے ٲسۍ چِٹھۍ لیچھمٕژ، یِموٕے ٲسۍ خط لیٚکھمٕتۍ، اور یِمو کوٚر سُہ رٔویہ پنٛنِس أمِس مہمانَس سۭتۍ، أمِس سٔفیٖرَس سۭتۍ، أمِس نُمایِندَس، اِسلام کِس نُمایِندَس سۭتۍ، ییٚمِچ وٕنہِ تہِ چھِ یِوان مِثال دِنہٕ کہِ کوٚہ کٮ۪ن لُکَن ہی گژھِ نہٕ اِنسان بَنُن کینٛہہ. اور یہِ چھُ سانہِ خٲطرٕ اَکھ نصیٖحت، اَکھ سبق آموز اَکھ کہِ اَگر دُنیاہَس منٛز کُنہِ تہِ ساتہٕ اِسلٲمی اصوٗل آسن پامال گژھان، اِسلامَس پٮ۪ٹھ خطرٕ آسہِ، اِنسٲنیتَس پٮ۪ٹھ خطرٕ آسہِ، حقَس پٮ۪ٹھ خطرٕ آسہِ، بٲتلُک یلگار آسہِ، دہشت گردی ہُنٛد یلگار آسہِ، تَمہِ ساتہٕ چھُ اَسہِ تہِ تِتھَے پٲٹھۍ نیرُن سٔفیٖر بٔنِتھ وقتہٕ کِس اِمام سُنٛد، یِتھ پٲٹھۍ حضرت مُسلِم علیہ الصلوۃ والسلام پَنٕنۍ فرضَن ہٮ۪تھ ووت اَتھ کوٚہَس منٛز. بِلکُل ناظرین کرام، آپ کو ہم بتانا چاہیں گے کہ کل عید ہے، یعنی کہ آج اگر ہم بات کریں گے، آج سعودی عرب اور باقی جو وہاں کے نزدیک کی ممالک ہیں وہاں پر عید منائی جائے گی، اور کل عید الاضحیٰ ہمارے ملک میں منائی جائے گی، اور اسی کے ساتھ ساتھ وادی کشمیر میں. اور ہماری ایک ریکویسٹ ہے آپ سبھی دوستوں سے کہ پگہ کرن واریاہ گھر ویل قربان، اللہ تعالیٰ کرن قبول سو قربانی، مگر واریاہ جاین چھُنہٕ پتہٕ یِوان صفٲیی ہُنٛد اہتمام تھاونہٕ کِہیٖنۍ. قۄربٲنی ہُنٛد جانور ییٚتٮ۪ن ذبح یِوان کرنہٕ چھُ، سُہ چھُ آسان پتہٕ سُہ خوٗن تہِ تٔتھی لِتھان. دوٚیِم مسلہٕ چھُ، تۄہہِ وٕچھو پٔتمٮ۪ن ؤرۍین منٛز سوشل میٖڈیاہس پٮ۪ٹھ یِمن زن تہِ یِمن قۄربٲنی ہٕنٛدۍ جانورن ہُنٛد سُہ کلہٕ چھُ آسان، یعنی کہِ چاہے کٹھ مارنہِ یا کینٛہہ، تِم چھِ آسان پتہٕ یِمو ترٲمٕتۍ تٔتھی. اگر أسۍ وٕچھو یہِ قۄربٲنی ہُنٛد جانور ییٚمہِ ساتہٕ أمِس پٮ۪ٹھ نظر ترٛاوان چھُ، یہِ گژھِ آسُن اکھ سُہ جانور ییٚمِس نہٕ کُنہِ جایہِ کانٛہہ زخم آسہِ کِہیٖنۍ، ییٚمِس نہٕ کُنہِ جایہِ کانٛہہ بٮ۪مٲرۍ آسہِ کِہیٖنۍ. یہِ چھُ یِوان خصوٗصی طور یہِ جانور رَچھنہٕ، پَتہٕ چھُ یِوان أکِس گرٛاکھَس کٕننہٕ. مگر ییٚمہِ ساتہٕ پَتہٕ أمِس ماران چھُ، واریاہَن جایَن وٕچھو تۄہہِ کہِ پٔتمہِ لَٹہِ وٕچھو تۄہہِ ہوٗنۍ پَتہٕ تِمن یِمن زَن تہِ یِم کَٹھ ٲسۍ ماران، پَتہٕ تِہِنٛدۍ تِم کَلہٕ ٲسۍ آسان ہوٗنٮ۪ن ٲسَن منٛز، تہٕ سُہ گوٚژھ نہٕ گژھُن أزکہِ لَٹہِ کِہیٖنۍ. أسۍ چھِ بیٚیہِ رِکویسٹ کران یِم تہِ قۄربٲنی کَرن تہٕ گۄڈنِک کَرن تِم یہِ اہتمام، ییٚتٮ۪ن تِم قۄربٲنی کَرن سُہ خوٗن دَفناوَن تِم، تَتھ کَرن تِم تَتٮ۪ن سُہ میٚژ کَرن تھوڑا دوٚب کھَنن، سُہ خوٗن گژھِ تٔتھۍ منٛز. تِکیازِ ییٚمہِ ساتہٕ أسۍ اہتمام کَرو قۄربٲنی ہُنٛد، ییٚمہِ ساتہٕ أسۍ رۄپیَس 50 ساس، 60 ساس، لَچھ رۄپیہِ لَگو قۄربٲنی، تَتٮ۪ن پَزِ اَسہِ لۄکُٹ اَکھ دوٚب تہِ کھَنُن، سُہ خوٗن ہن ترٛاوُن تٔتھۍ منٛز، یُتھ أکِس اِنسانَس اِطمینان بیٚہہِ کہِ مےٚ ہَسا گٔے قۄربٲنی اَصٕل، مےٚ ہَسا روٗز نہٕ کانٛہہ پریشٲنی کِہیٖنۍ. پَتہٕ اگر کُنہِ جایہِ کینٛہہ أڑجہِ ؤڑجہِ چھِ ہُرٲنی، تِم تہِ گژھن تَتھ جایہِ ترٛاونہِ ییٚتٮ۪ن نہٕ کانٛہہ پریشٲنی وۄتھِ. صفٲیی ہُنٛد گژھِ خاص اہتمام تھاوُن. بیٚیہِ چھُ عیٖد ہُنٛد پیغام چھُ اَصلی، أمیٖر المومنیٖن حضرت علی اِبن ابی طالب چھِ فرماوان پَنٕنہِ أکِس کِتابَس نہج البلاغس منٛز کہِ پرٛٮ۪تھ کانٛہہ دۄہ چھُ سۄ اِنسانَس عیٖد ییٚمہِ دۄہ نہٕ سُہ گۄناہ کَرِ کِہیٖنۍ. وۄنۍ اگر أسۍ وَنو عید الفطر یا عید الاضحیٰ یِمَے زٕ چھِ عیٖد، نہ، اَمہِ وَرٲے تہِ چھِ پرٛٮ۪تھ کانٛہہ دۄہ سُہ وَنان سۄ چھِ عیٖد ییٚمہِ دۄہ نہٕ سُہ گۄناہ کَرِ کِہیٖنۍ. مگر ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ اَسہِ چھِ زیادٕ گۄناہ گژھان یِمنٕے عیٖزَن پٮ۪ٹھ، یعنی کہِ عیٖد چھُ اَکھ اَصٕل پیغام، مَسرَتُک پیغام، خوشی ہُنٛد پیغام اَکھ أکِس تام واتناوُن، مگر اَسہِ چھُ اَمے دۄہ گژھان گۄناہ. یا چھِ أسۍ کَران کٲم، نَتہٕ چھِ أسۍ اَمے دۄہ لاگان نَژُن گٮ۪وُن، نٮ۪برٕ کَنۍ بازرَس منٛز چھِ آسان سانہِ مَستوٗرات چھِ آسان وۄڑنٕے باغن منٛز، بازرَن منٛز پھیران، یہِ گوٚژھ نہٕ گژھُن کِہیٖنۍ. یہِ چھُنہٕ عیٖدُک عیٖد ہُنٛد پیغام کِہیٖنۍ، یہِ چھُ بربٲدی ہُنٛد پیغام. تہٕ اَتھ مُتعلِق تہِ کَرن غلام علی پمپو صٲب کَتھ کہِ سٲنۍ یِم بُزرگ، سٲنۍ یِم نوجوان چھِ، سٲنۍ یِم لۄکٕٹۍ بَچہِ چھِ، أسۍ چھِ تِمن دِوان گرِ عیٖدی چھِ تِمن أسۍ دِوان، أسۍ چھِ تِمن دِوان خرچہِ چھِ دِوان یا پَنٕنٮ۪ن نوجوانن، مگر یِمن دۄہن پٮ۪ٹھ چھُنہٕ سُہ ماحول روزان کِہیٖنۍ. اَتھے چھِنہٕ آسان یِوان موٹر سایکلن پٮ۪ٹھ، اَتھے چھِنہٕ آسان یِمن باغن منٛز. بہٕ وَنہٕ تۄہہِ عید الفطرٕچ کَتھ، تَمہِ دۄہ گٔیہِ گاندربل کِس مانسبلس منٛز سۄ لڑٲے یِمن جوانن پانہٕ ؤنۍ، تَتہِ ہٮ۪ژن پَتہٕ اکھ أکِس سۭتۍ قتلو غارت گژھٕنۍ. یہِ گوٚژھ نہٕ گژھُن یِمن پٮ۪ٹھ کِہیٖنۍ. تہٕ اَتھ مُتعلِق تہِ پَکناوان پَنُن پیغام برونٛہہ کُن غلام علی پمپو صٲب. وٕچھو کہِ یِتھ پٲٹھۍ أسۍ وَنان وٕنکیٚنَس کہِ عیٖد چھِ وٕنکیٚنَس پوٗرٕ دُنیاہَس منٛز مَناونہٕ یِوان، سعوٗدی عربَس منٛز. تَمیُک پیغام چھُ گۄڈنٮ۪تھ یِہوے کہِ حج کَرُن. یہِ چھُ حضرت اِبراہیٖم علیٰ نبیٖنا علیہ الصلوۃ والسلام، حضرت حاجرہ، حضرت اسماعیل علیہ الصلوۃ والسلام سٕنٛز سۄ اَدا یُس تِمو صرف اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کوٚر، یُس تِمو سۄ قۄربٲنی دِژ تَمہِ ساتہٕ، یُس تِمو پَنُن پان آیتَن تھوٚو صرف تہٕ صرف اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کوٚر، یوٗتاہ اللہ تعالیٰ پَسنٛد کہِ یِمو دیُت یہِ قۄربٲنی آیہِ اَسہِ پٮ۪ٹھ
فرض کرنہ یا حج آو اسہ پہ یمس اطاعت آس تمس واجب قرار دین مگر یہ صرف تو صرف امیک یہ وجہ یہ کہ نیک نیتی سان خلوص نیتی سان اللہ تعالیٰ سن عبادت اللہ تعالیٰ سن رضا حاصل کرنے خاطر اور وشان دنیا بھر سے کونے کونے سے لوگ آتے ہیں وہاں بس طواف کرنے خاطر اب مجھے گڈ یہ اخ پیغام کہ یونٹی پیغام کیا وشان کہ جیسے آپ نے بتایا کہ 30 لاکھ یا 40 لاکھ لوگ ہوتے ہیں حج مسلمانن یہ موقع ملان چاہے سو ہندوستان کو چاہے سو پاکستان کو چاہے سو بنگلہ دیش کو یا کسی بھی کونے دنیا کے کونے سے مطلب ملان موقع کہ اس سم کو آکے کس تم پچ کان یمن جیت موقع ملت کہ اگر اس کے اجتماعی مسائل چھ تم کس پوری حق کو اس حل کرے اور دیمی طرف سے اس عید ہن پیغام چھ وشن یہ چھ وشن کہ نمزن اس ہمسائے چھ تم کس پوری روز نمزن اس کے چاہے تم کوئی تم مذہب سے تعلق آسان اگر ساری کھت بوڑھ چیز عید مناؤ عید کی خوشی میون ہمسائے گھر امہ سی پریشان گھن یا اس پہ تھی وون ون کہ بائک استعمال کر میوزک سسٹم استعمال کر تمن نش پن پان دور تھان سی گئی سی عید گئی سو کہ بہ پنس ہمسائے سن خیال بہ پنس غریب سن خیال اگر مے پن بچن جان لباس اون مگر مجھے وچن کہ میس ہمسائے سنس بچس کیا لباس یہ عید ہند پیغام آسان دمہ طرف قربانی کران قربانی وچان کہ اس جانور انون یہ گھس پاک صاف آن امس گھن نقص آن کھین مگر اس جانور ان وول یہ کتا گھس پان پاک صاف آن امس گھس نک نقص آن ام مس ہٹ چیرت چورمت تو پہ قربانی ہند جانور اونمت یہ پیغام دل قربانی ہند ام مس پہ ظلم کورمت یہ مس کن افسس بہت تب رشوت رٹان دے دہ ان قربانی ہند قربانی ہند جانور اس پہ پاک صاف آس امہ کھت گھس یہ زن قربان کرن وول گھس آن یہ گھس آن سالیا یہ گھس آن نیک وقت یہ گھس آن یہ مز گھن ام صفات آن کہ حقیقت اللہ تعالیٰ یہ ام سسند یہ قربانی دم طرف پہ یہ قربانی ہند سین اس بگران خطر نیران یہ تبرک پسند کران حقیقت تبرک ات مجھے وچمت پتم پھر تی گئی کی ایکسیڈنٹ بائک پہ تیز چلان یا لکٹ لکٹ لڑکن ات بائک آسان لائسن ہولڈرس گڈ پن پان خیال تاؤن پہ وچن کہ ٹریفک جام بازرن مزن گسان اتس تھوان گاڑی پارک کرت کہ اس پتہ آس تمہ موقع ملان نہ عید ہند پیغام کہ کنس گھس تکلیف اس پہ پان دپان بہ روز خوش اتھے پہ گھن مے ہمسائے روز خوش اتھے پہ گھن باقی لوگ روز خوش تو صحیح معنی مجھ عید یہ کہ کس پہ ہکو پن ہمسائے پن دوست پن رشتہ دار خوشحالی ہند پیغام بالکل یپن غلام حسین اس جڑت ہمو سلام لیچمت بیم تعزیت و تسلیت پیش کران ازکس زنت مسلم بن عقیل سند آج شہادت لون ہمارے ساتھ جڑے ہیں ہمارے ساتھ غلام حسین جڑے ہیں اور بھی کچھ دوست جڑے ہیں محمد سیاف ہمارے ساتھ جڑے ہیں انہوں نے بھی اچھی میسیج لکھی ہیں کہ ہم لکھان کہ عید قربانس مز یم سات اس خیال تھو اخ ایک سند غریب سند یتیم سند مسکین سند تو تیل ہسا اکس انسانس پز پٹ عید تو یت مزن تو شعر ونان کہ عید ہیں تورات کی انجیل کی قرآن کی عید ہے ہر درد کے مارے ہوئے انسان کی یعنی کہ یم سات اس پز پٹ وچھو یہ عید ش تیل یم سات اس اخ ایک سیت مائے محبت بگراو یہ عید ش تیل یم سات اس اکس غریب سن خیال تھو یوز زنت ونی ازک مہمان غلام علی پمپوش صاحب اس ونان کہ یم سات اس اخ ایک سن خیال تھو پن خاطر ش حیوان تہ زند روزان مگر زند چھ آسان روزن بیک سند خاطر چھ آسان پن وقت صرف کرن تو بیکس آسائش واتناون خاطر اگر بیکس واتناو سختی پتہ کرو تمن سختی ہندن یعنی کہ اگر کنس واتناو سختی پان بہمو یپر بج بج قربانی کرنے سوشن اللہ تعالیٰ نش مجرہی کی سہ تیتھے ہو کام کان انسان چھ گژھان پن سورے تم چھ آسان کھمس وومس نہ کڑا کہین پتہ وتھان تہ گژھان حجس یعنی کہ تمس چھ آسان ناو کماون مے سا وون خوج البتہ تم چھ آسان سورے تھومت مکمل کرنے تمس چھ آسان مکمل گومت کہین تہ چیز مگر سہ چھ نیران حج کرنے تہ تسی چھ یہ قربانی تہ اگر کان انسان یس زن تہ ونی غلام علی پمپوش صاحبن وون کہ یم زن تہ واریاہ افسران تم چھ یم زن تہ دہس رشوت خوری ہندس بازرس مز چھ آسان پتہ اگر تم آز اونٹ تہ کرن قربان سہ چھ تمن کہین فائدہ دیوان کیاز کہ سہ اونٹ چھ آسان تیل اونمت تموی رشوت چو پونسو نش اس لیے گژھہ آسن پز پٹ یم زن تہ ونی اس ونان پمپوش صاحب کہ
عید قربانک یس زن جانور آس آسن پاک پاکیز تمس گھس نہ نقص آسن یس تمس وہ کر قربان یعنی کہ اس انسان ان قربان تمس مس تس آسن ام نقص کی امس مس گھس آسن پز پٹ صفات کہ اس پز پز پٹ نظر تراون کہ اس کت پٹ پزن یمن عیدن پٹ اخ اکس سیت وتھن بہن تو اس کت پٹ پز عید ہن پیغام رٹن یہ تہ پائے کہ رات یس زن خطبہ گو عیز ہند خطبہ یس زن امام کعبن رات خطبہ دیت تات مز آو ساروی کھت ثور فلسطین کن تم مظلومن ہن ذکر کرن تہ تم خطر آو تہ دعا کرن ام موجوب تکیاز تت ون یس زن امام کعبہ چھ تم ون تت ٹاکر پٹ رات کہ آز ہسا چھس بہ تمام حاجی صاحبان یہ اپیل کران کہ آز کرن تم ساروی کھت ثور دعا تم فلسطین کن بچن خطر یمن بچن تریش واتان کی یمن بچن بت واتان کہین تتن اگر اس پنن گرن کن کت کرو آز آس سانن گرن مز آز عرف آز آسن بازارن مز گہما گہمی اس اوتر پٹھے سانن گرن مز آس پانچ پانچ شی شی قسم ٹوٹ مال تسن تک تسن اٹھ دہ ڈش بنمت مگر یم سات اس پز پٹ دل چو گہرایو سیت وچھو پترو نظر تمن مظلومن پٹھ تمن یتیمن پٹھ یمن ٹوٹ آس کہین ہو سکتا ہے اس واتو نہ تور تم نش کہین مگر اس کرو گرس مز پز پٹ احتمام اس تکھمو تیچی ہن یس اس باس کہ اس تم سیت شریک بہرحال اس ونکس سن خصوصی مہمان غلام علی پمپوش صاحب غلام علی پمپوش اس تم تو ونمو کہ یم چھ اخ شاعر تہ ادیب نقاد قلم کار پنی کتاب شکلش مز تہ کینہ تازہ کلام بوزنا ہے اس پمپوش صاحب سن ناظرین تہ پراران ات فاروق آخون اس جڑم سلام سوزمت اننت ناگ پہ وعلیکم السلام ورحمۃ اللہ وبرکاتہ پروگرام وقت تس کم تو غلام علی پمپوش زبان بوزو ام سند کلام اس ام تازہ کھانا کلامہ اس لوکھمت سن ناظرین تھی پاران بسم اللہ کرتو پمپوش صاحب شکریہ پیروی کرتے تھے تقلید کرتے تھے عید کے بارے میں پیروی کرتے تھے تقلید کرتے تھے میری ہر بات کی تائید کرتے تھے پیروی کرتے تھے تقلید کرتے تھے میری ہر بات کی تائید کرتے تھے اب خدا جانے کہاں ان کے ٹھکانے ہیں اب خدا جانے کہاں ان کے ٹھکانے ہیں جو میرے ساتھ کبھی عید کیا کرتے تھے اب خدا کہاں ان کے ٹھکانے ہیں جو میرے ساتھ کبھی عید کیا کرتے تھے کشر احمد کے شعر اس کی دوہس یوزن عید چھ پگہ آج چھس مز منا تو منو پگہ ان شاء اللہ مگر ات ست ست تھو خیال اس قربانی تران وچن آمت کہ پتہ فرجن مز دائی گسان سہ ماز مگر ہمسائے آسان بچ ہوت اس لیے یم سات قربانی کرو پتہ تھون تم لکن ہند خیال یم نہ قربانی ہکان کر تم نش تہ واتے تہندس گھرس مز گھے اخ خوشی ہند پیغام یم بچن زان بچار یم تڑپان آسان اکہ رزق ٹکن خاطر اور دم کت یہ کہ قربانی یوتہ ات فلسفہ کہ اگر اخ نفر ہک قربانی کرت تم ذور ستھ نفر تہ اگر جمع گھن تو پتہ کر تم قربانی تو تر مز اللہ تعالیٰ زیادہ خوشی حاصل سپدان بالکل وپرن من شاد تم عید مبارک وپرن من شاد تم عید مبارک یمن نس یاد تم عید مبارک وپرن من شاد تم عید مبارک یمن نس یاد تم عید مبارک معصوم نو نہال ٹاٹن عید مبارک لکٹ زیادہ پہنان اس لیے گھس تون خیال اگر نو کی وہ حقوق دت لیکن اخ مٹھائی پھل سی اخ بچ خوش گھس شعر بچن متعلق اکس جائے گھر سے مسجد کا دروازہ ہے بہت دور چلو کسی روتے ہوئے بچے کو ہنسا چلو کسی روتے ہوئے بچے کو ہنسا دے معصوم نو نہال ٹاٹن عید مبارک یم دل کران شاد تم عید مبارک دوستن رشتہ دارن خاص عید مبارک دوستن ہند خیال تھاون دوستن رشتہ دارن خاص عید مبارک پمپوش گلزارن شالیمارن عید مبارک وپرن مز شاد تم عید مبارک یمن نس یاد تم عید مبارک بہت بہت شکریہ پمپوش صاحب ہمارے ساتھ جڑنے کے لیے شیخ شبیر ہمارے ساتھ جڑے ہیں انہوں نے سلام بھی بھیجا ہے اور ایڈوانس عید مبارک بھی بھیجا ہے آپ کو بھی ہماری طرف سے ہماری پوری ٹیم کی طرف سے آپ کو بھی عید کی بہت بہت مبارکبادی تو ناظرین کرام ہمارے ساتھ پمپوش صاحب جڑے تھے غلام علی پمپوش صاحب جو کسی تعارف یا تعریف کے محتاج نہیں ہے اس کے بارے میں نے آپ کو بتایا ہے اس سے پہلے بھی
हमारे प्रोग्रामों में आया करते थे और इंशाल्लाह रहमान आगे भी ये सिलसिला जारी रहेगा। पंपो साहब आपका बहुत बहुत शुक्रिया हमारे साथ जुड़ने के लिए। तो नाज़रीन किराम हमारे साथ थे आज के मेहमान गुलाम अली पंपो साहब। हमने आज आज के खुसूसी दिन के हवाले से बात की है, आज अरफा है और अरफा के साथ साथ आज हजरत मुस्लिम बिन अकील जो कि इमाम हुसैन अलैहिस्सलाम के सफीर बनकर कूफा गए थे तो उसकी आज शहादत का दिन है और साथ ही साथ कल ईद उल अजहा की तकरीब पूरे जम्मू कश्मीर में मनाई जाएगी, यानी कि पूरे मुल्क हिंदुस्तान के साथ साथ जम्मू कश्मीर में मनाई जाएगी और जिसके लिए हम आपको एडवांस ईद मुबारक कहते हैं हमारी पूरी टीम की तरफ से और हमारे जो आज के मेहमान थे गुलाम अली पंपोश उनकी तरफ से भी आप सभी नाजरीन को ईद की बहुत बहुत मुबारक। और हम दुआ करेंगे कि ये ईद हमारे लिए, आपके लिए, हमारे पूरे कश्मीर के लिए खुशी और मसरत का पैगाम लेकर आए। तो नाजरीन किराम प्रोग्राम का वक्त एक्सटम को पहुंचता है, अपने मेजबान साबिक अली साबिक को दीजिए इजाजत इस वादे के साथ कि कल आपसे फिर होगी मुलाकात। तब तक के लिए चलते चलते अहले दानिश का कॉल, अल्लाह का खौफ इंसान को सिरातुल मुस्तकीम की राह पर चलाता है। अपना ख्याल रखिएगा, अल्लाह निगेबान।